پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُن۔ آز چھُ مےٚ حسبِ دستوٗر تُہنٛدِ خٲطرٕ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ اتھ کٲشرِ دٔلیٖل چھِ ناو دٲر گِلناوٕنۍ۔ دپان صٲحبِ وۄستاد، پادشاہس أکِس اوس رود گردشُک عادت۔ سُہ اوس پرٛٮ۪تھ رٲژ عام لوٗکن ہٕنٛدِس پۄشاکس منٛز پننِس شہرس پھیران، یہِ زاننہٕ مۄکھٕ زِ کٲنٛسہِ ما چھُ ظُلم واتان، لوٗکھ کیٛاہ چھِ مےٚ مُتعلق سونٛچان تہٕ سٲنۍ ژوٗر چھا کمٕے کِنہٕ زیادٕ۔ ونن وٲلۍ چھِ ونان، اکہِ رٲژ ییٚلہِ بادشاہ گردشس درٛاو، أمۍ وٕچھ وتہِ أکِس جایہِ نفر زٕ ژور۔ یِم ٲسۍ پانہٕ ؤنۍ کیٛاہ تام پھُسرارے کران۔ دپان، یُتھُے یِمو بادشاہ وُچھ تہٕ یِمو کٔر ژھۄپہٕ۔ بادشاہ ووٚتھُکھ، "ہے، تۄہہِ کیٛاہ سا گوٚو میانہِ سۭتۍ یِہوٚے پھرٛٹھ ہیوٗ؟ کتھ ہے ٲسِو کران، کٔرِو کتھ۔" یِم ؤتھِس اورٕ، "ہے نسا نہ، أسۍ نسا ٲسۍ کِہیٖنۍ ونان۔ ژےٚ کیٛاہ رٔٹِتھ أسۍ یہِ ژُرٕ ہانسہِ؟ أسۍ کیٛاہ ژوٗر چھا؟" بادشاہ ووٚتھُکھ، "وٕچھ سا کیٛاہ افراسیٲبی لٲجِو تۄہہِ ونٕنۍ۔ یا گوٚو تُہۍ ژوٗر چھِو نہٕ، یا گوٚو بہٕ زانو نہٕ۔ ٲخٕر بہٕ تہِ اکہِ پرنٛگہٕ کٮ۪ن ژوٗرن ہُنٛد زیُٹھ چھُس۔" أکۍ ژوٗرن دوٚپُس، "ہے، یہِ گوٚو بڈٕ رُت، أسۍ ٲسۍ یی مشورٕ کران۔ آز چھُ اسہِ ییٚتہِ کِس بادشاہس ژوٗرِ گژھُن، مگر أسۍ ٲسۍ کُل ترٛیٚیہِ نفر۔ اسہِ اوس ژوٗرِم نفر ضروٗرت۔ وٕچھ سا رُت کیٛاہ گوٚو، ژٕ پیوکھ وقتِ ضروٗرت وٲتِتھ۔ یہِ گٔیہِ نٔنۍ یٲری۔ ژٕ آکھ اَمی ساتہٕ، نتہٕ کیٛاہ سا گٔیے أسۍ بٔلۍ نہ نلہٕ۔ ژٕ وَن تہٕ ژےٚ کور کُن چھُے نیرُن؟" بادشاہ ووٚتھُکھ، "ہتو یارو، کیٛاہ وَنو؟ بہٕ اوسُس کُنُے زوٚن درٛامُت ییٚتہِ کِس بادشاہس سَن دِنہِ۔" ژوٗر سپٕدۍ یہِ بوٗزِتھ شاد۔ دوٚپہس، "اَدٕ سا، ژٕ گوٚوکھ اَسہِ زیُٹھ۔ گۄڈٕ وَن تہٕ، صِفتا چھُیا کینٛہہ؟" بادشاہن دوٚپنکھ، "مےٚ ہسا چھِ اکھ بوٚڑ صِفت، مےٚ چھِ دٲر بڑٕ زیٖٹھ۔ ییٚلہِ کانٛہہ ژوٗر لگہِ یا ییٚلہِ کٲنٛسہِ ژوٗرس سنہِ پٮ۪ٹھ رٹان چھِ، بہٕ ہرگاہ تتہِ آسہٕ، بہٕ چھُسن سُہ مۄکلٲوِتھ ہٮ۪کان۔ تہِ زن گوٚو، بہٕ چھُس تَمہِ وِزِ دٲر گِلناوان، یہِ صِفت چھُ مےٚ أتھۍ دارِ منٛز۔" بادشاہ سُنٛد یہِ صِفت بوٗزِتھ گٔیہِ ژوٗر حٲران تہٕ خۄش تہِ۔ دوٚپہس، "پٔزۍ پٲٹھۍ کیٛاہ سا شوٗبکھ ژٕے اَسہِ زیُٹھ۔" بادشاہن دوٚپُکھ، "بوز سا بایا، ٹھیٖک گوٚو، مےٚ ووٚنوٕ تۄہہِ پنُن صِفت، مےٚ کیٛاہ صِفت چھِ۔ تۄہہِ بنووُس بہٕ پنُن أمیٖر یعنی زیُٹھ تہِ، مگر مےٚ ؤنۍ تو تۄہہِ کیٛاہ کیٛاہ صِفت چھُو، یُتھ مےٚ بکار یِیہِ۔" ژورو منٛز ووٚنُس أکۍ نفرن، دوٚپنس، "بوز سا بایا، مےٚ چھُ یہِ صِفت، یُتھُے ہوٗنۍ وُپھرارے کران چھِ، مےٚ چھِ فِکرِ تران زِ یِہُنٛد راے کیٛاہ چھِ تہٕ یِہنٛدِ وُپھرارے ہُنٛد معنی چھُس ہٮ۪کان بوٗزِتھ۔ یہِ صِفت چھِ ژوٗرِ منٛز بڑٕ درکار یِوان۔" بیٛاکھ ووٚتھُس، "اگر زن اسہِ روتلہِ کانٛہہ وۄپر شخص سمکھِ، بہٕ اگر سُہ کُنہِ ساتہٕ تہِ لُکہٕ عرصاتس منٛز وٕچھن، یکدم ہٮ۪کن پچھٲنِتھ۔" ترٛیٚیِم اکھ لوٚگُس وننہِ، "مےٚ ہسا چھُ پانے فِکرِ تران کتھ گرس منٛز کتھ جایہِ کُس چیٖز چھُ۔" ساری مۄکلٲے پنٕنۍ پنٕنۍ صِفت ؤنِتھ تہٕ درٛایہِ سرکٲرۍ خزانس سَن دِنہِ۔ أکِس جایہِ ؤتھۍ ہوٗنۍ۔ بادشاہن ووٚن گۄڈٕنِکِس ژوٗرس، "ہے، وَن سا ہے، یِم ہوٗنۍ کیٛاہ وَنان؟" أمۍ ووٚننس، "یِم ہوٗنۍ ہسا چھِ وَنان، تۄہہِ سۭتۍ چھِ اکھ نفر وۄپر، لہذا روٗزِو خبردار۔" بادشاہس ژایہِ یہِ بوٗزِتھ تھر، کیٛاہ گوٚو؟ سِر گوٚژھ نہٕ ننُن، یِم ژوٗر نِکراوَن شوٹھس ییٚتی۔ أمِس ژوٗرس ووٚتھ سُہ واپس پھِرِتھ، دوٚپنس، "ہے، کیٛاہ باورگی چھُکھ وَنان؟ پکھ پانس، بہٕ کیٛاہ وۄپر چھُسا؟ بٔے تُہُنٛد جان و جگر چھُس۔" ٲخرس تہٕ ہوٗنۍ وُپھراے سٮ۪ننہٕ ورٲے وٲتۍ تِم سرکٲرۍ خزانس نِش۔ ترٛیٚیِم ژوٗر لوٚگ یِمن وتھ ہاونہِ، کیٛاہ کرو تہٕ کِتھ کٔنۍ کرو۔ یوٚتٲنۍ خزانہٕ لوٗٹُکھ تہٕ وٲتۍ یِم پننِس مقامس پٮ۪ٹھ تہٕ کوٚرُکھ حصہٕ برابر۔ بادشاہ تہِ گوٚو پنُن حصہٕ رٔٹِتھ تہٕ شوٚنٛگ۔ پگاہ ییٚلہِ خزانہٕ وٕچھُکھ لوٗٹمُت، واتنٲوٕکھ بادشاہس خبر۔ کُلُم فوجس کیو پُلسس آو حُکم دِنہٕ زِ ژوٗر کٔرِوکھ حٲضِر۔ ژھٲر ژھٲنٛڈ دِتھ أنِکھ کُلہُم ژوٗر رٔٹِتھ، مار گنڈے کٔرِتھ۔ دپان یِم اصلی ترٛےٚ ژوٗر ٲسۍ، تِم تہِ آیہِ فوجس اتھِ تہٕ تِمو تہِ کوٚر یقرار زِ اسہِ ہسا چھِ خزانہٕ لوٗٹمُت۔ دپان اتہِ اوس قونوٗن یہِ زِ سیٚدِ سیوٚد ٲس ژوٗرس امہِ ییٚمہِ بغٲر پھٲسۍ یِوان دِنہٕ، لہذا ٲس یِمن ترٛٮ۪ن تہِ پھٲسۍ لٲزم۔ پھاسہِ کوٗٹِس کھسنہٕ برونٛہہ ووٚن أکۍ ژوٗرن، "ہے، ژوٗر ہسا چھِ اسہِ کٔرمٕژ، پھاسہِ تہِ کھژو أسۍ، اما پوٚز اسہِ دیٖتو اکہِ لٹہِ بادشاہس سمکھنہٕ۔" یہِ اوس سُے ژوٗر یُس روتلہِ وٕچھمٕتِس پرٛزناوان اوس۔ یِم آیہِ بادشاہس نِش واتناونہٕ۔ بادشاہن دوٚپُکھ، "تۄہہِ چھو سا ژوٗر کٔرمٕژ؟" یِمو کوٚر یقرار۔ دوٚپنکھ، "تۄہہِ چھو پھٲسۍ، تِکیازِ یہِ چھُ سون قونوٗن، یُس ژوٗر کرِ تٔمِس چھِ پرٛژھنہٕ کرنہٕ ورٲیی پھٲسۍ یِوان دِنہٕ۔" أمۍ ژوٗرن ووٚننس اورٕ جواب، "حضرت، تمہِ برونٛٹھ گِلنٲوتو دٲر۔" بادشاہس پیوٚو یاد زِ بٕے چھُس سُہ ژوٗر، لہذا کٔرِن یِم ترٛٮ۪شوَے آزاد۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم، تِم گٔے تور، أسۍ آیہِ یور۔